یُس یہِ حدیٖث چھُ راوی سعد بن ابی وقاص سٲری پٔرِو رضی اللہ تعالیٰ، تۄہہِ چھو پتہ أمِس کۭژاہ آدمٲیش آیہِ، تُہۍ پٔرزیو أمۍ سٕنٛدٮ۪ن مناقبن منٛز، فضایلن منٛز، مسلم پٔرتو، بُخاری پٔرتو، ترمذی پٔرتو، ابو داود پٔرتو، یُتھُے أمۍ اسلام کوٚر قبول یکدم بیٖڑ موج عربہٕ کِس تاپس، ییٚتیُک تاپ نہ حظ یُس رٮ۪تس کھنٛڈس آسان دۄن رٮ۪تن آسان 54°, 55°, پوٗژ واجن پتھر، دوٚپُن بہٕ چھَس بوٗکھ ہرتالس پٮ۪ٹھ، کتھ پٮ۪ٹھ؟ بوٗکھ ہرتالس پٮ۪ٹھ، سعد نہ کھٮ۪مے نہ چھمے اَژے اندر مرے، لُکھ وننی سعد چھُ ماجہِ ہُنٛد قٲتِل، مےٚ چھُ بوٗزمُت ژٕ یتھ دیٖنس کُن گوٚوکھ تَتہِ چھُ وننہٕ آمُت وبل والدینی، ژٕ چھُکھ ونان اتھ دیٖنس منٛز چھِ ماجہِ ہِنٛز عظمت، ژےٚ چھے موج دپان نہ تھوے کلس پٮ۪ٹھ پوٗژ، نہ کھٮ۪مے نہ چمے، مٹہِ کھاڑے پان نتہٕ یہِ واپس، ممانُن پنُن رہبر محمد رسول اللہ، وۄنۍ کوٚت گژھِ؟ اکہِ طرفہٕ موج، بیٚیہِ طرفہٕ اسلام، بیٚیہِ طرفہٕ محمد رسول اللہ، آو رسول اللہ نِش، ماجہِ حظ کوٚر بوٗکھ ہرتال، تٔمۍ حظ وٲج کلہٕ پٮ۪ٹھ پوٗژٕے پتھر، سُہ حظ دپان اندرٕے اژے نہٕ کھٮ۪مے نہٕ چمے نہٕ زو کھاڑے مٹہِ، کیٛاہ حظ کرِ یا رسول اللہ فسكت عنه رسول الله صلى الله عليه وسلم صب گئی، پیغمبر صلی اللہ علیہ وسلم ہیوٚک نہٕ جواب دِتھ، رسول اللہ صلی اللہ علیہ وسلم چھِ خاموشی اختیار کٔرِتھ، فانزل الله تعالى، اللہ تعالیٰ ہن کٔر عدمتس اندر سعد سٕنٛدِس آیت کریمہ نٲزل تمام جوانن ہٕنٛدِ خٲطرٕ، تمام مسلمانن ہٕنٛدِ خٲطرٕ، ووصينا الانسان بوالديه، اسہِ کٔر وصیت انسانس مٲلِس ماجہِ متعلق حسنِ سلوٗکٕچ، خاص کر ماجہِ متعلق، وَوَصَّيْنَا الْإِنسَانَ بِوَالِدَيْهِ، اَسہِ کٔر وصیت أمِس اِنسانَس کَمہِ خٲطرٕ؟ مٲلِس ماجہِ سۭتۍ کٔرۍزِ حُسنِ سلوٗک، مگر سۭتۍ تھاو یاد، وَإِن جَاهَدَاكَ عَلَىٰ أَن تُشْرِكَ بِي مَا لَيْسَ لَكَ بِهِ عِلْمٌ فَلَا تُطِعْهُمَا وَصَاحِبْهُمَا فِي الدُّنْيَا مَعْرُوفًا، مگر اگر مول تہٕ موج انجان آسنہٕ موٗجوٗب، کم علم آسنہٕ موٗجوٗب دَپہِ شِرک کَر، بِدعت کَر، اِسلامَس خلاف کَر، فَلَا تُطِعْهُمَا، تٔمۍ سُنٛد مٲنۍزِ نہٕ، وَصَاحِبْهُمَا فِي الدُّنْيَا مَعْرُوفًا، مگر پھر بھی کٔرزیٚس دُنیاہَس اَندر حُسنہِ سلوٗک، حُسنہِ سلوٗک کٔرزیٚس دُنیاہَس اَندر، ییٚلہِ سعد رضی اللہ تعالیٰ عنہ چھُ یہِ آیت بوزان، یہِ گوٚو ماجہِ نِش، دوٚپمَس موجہِ مسلَس دیُت عرشہٕ وٲلۍ جواب، اگر ہَتہِ لَٹہِ کَری پَروَردِگار زِندٕ، ہَتہِ لَٹہِ دِی زُو، تَمہِ پَتہٕ تہِ دوٗرَے نہٕ رۄبَس نِش، تَمہِ پَتہٕ تہِ دوٗرَے نہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ کیٛاہ دِژٕس رۄبَن عظمت، وۄنۍ ییٚلہِ استقامت ہٲوٕن، وۄنۍ چھُ عہد چَلان، جنٛگہِ عہد، اَتہِ گٔے خلبٔلۍ، تۄہہِ چھُو بوٗزمُت، بہٕ پاو یادٕے یوت، گۄڈنٮ۪تھ زیُن مُسلمانُن، رسول اللہ صلی اللہ علیہ وسلمن ٲسۍ تھٲمٕتۍ 50 صحابہ تَتھ دَرَس پٮ۪ٹھ، تُہۍ نہ ڈٔلزیو اَتھٮ۪س، تُہۍ نہ ہٹزیو اَتھٮ۪س، اِبتِداس اَندَر گٔے مُسلمانَن فتح، یِمو دوٚپ یہِ اوس توٚتَتھ تامَتھ حُکُم یوٚتَتھ تامَتھ اَسہِ خطرٕ اوس، وۄنۍ ٹَلیو خطرٕ، وۄنۍ چھُ مالہِ غنیٖمَت اَسہِ تہِ جمع کَرُن، ژَتجی ؤتھۍ اَمہِ دَرٕ پٮ۪ٹھ واپَس، تِم گٔے مالہِ غنیٖمَت جمع کَرٕ، یِمَن چھُ پَنُن أمیٖر دِوان کرٛٮ۪کہٕ، ہتا رسول صلی اللہ علیہ وسلم فرمو یہِ جاے ترٛٲیزیو نہٕ کینٛہہ، یِمو مون نہٕ پَنٕنِس أمیٖر سُنٛد کینٛہہ، پَنٕنِس زِٹھۍ سُنٛد کینٛہہ، اوٚتَتھ آمُت اوس خالِد بِن ؤلیٖد کٲفرَن ہِنٛدِس صفَس منٛز، تٔمۍ وٕچھ دَرٕ گوٚو یَلہٕ، سُہ آو اَپٲری، مُسلمانَن ہِنٛدٮ۪ن صفَن منٛز مَچے خلبٔلی، رسول اکرم صلی اللہ علیہ وسلم ہَس تہِ گوٚو روی مُبارک زخمی، زٕ کِلۍ سیٚدے دۄن رۄخسارِ مُبارک، تیٖتیٛاہ بٔڑۍ کِلۍ، اللہ اکبر اللہ اکبر، یِم کِلۍ روی مُبارکہٕ منٛز نٮ۪بر کَڑان کَڑان چھِ، صحابی جلیٖلَس گژھن زٕ دَن شہید، زٕ دَن، اللہ اکبر اللہ اکبر، وۄنۍ روٗدۍ نہٕ سٲری سٕنٛدٮ۪ن کینٛہہ پہرٕ دِنَس، یِمن پہرٕ دِنہٕ والٮ۪ن منٛز اوس سعد بن ابی وقاص تہِ، فرمان چھِس یا سعد ارمیا سعد ارمیا سعد بِأبی انت و امی، سعد چلاو ژٕ تیٖرٕ لوٚگ یہ میون مول موج بلاے، یہِ کُس چھُس وَنان؟ محمد رسول اللہ، سعد گوٚبرا تلسا ژٕ کر ڈِفینڈ، تلسا پروٹیکشن دِ مےٚ، تلسا آڈ روزِ مےٚ، تلسا سِپر روزِ مےٚ،
تلسا یور چل راوخ مے نشم کافر نزدیک ینس تیر تی چلاو یور چھس دعا دیون محمد رسول اللہ صلی اللہ علیہ وسلم فرمان چھ چلاو گبر میون تیر لوگیا میون مول موج بلائے محمد رسول اللہ صلی اللہ علیہ وسلم یتی اوت نہ کی عائشہ فرماون استقامت دز عظمت ربن مینس حجرس من چھ آرام ترویت محمد رسول اللہ صلی اللہ علیہ وسلم پیغمبر اکرم صلی اللہ علیہ وسلم چھ مینس حجرس مس مگر رسول اللہ صلی اللہ علیہ وسلم چھ کربٹ مبارک بدلاون فقال لیت رجلا صالحا من اصحابی یعرسنی اللیل عائشہ از گو ساتھیو مس ساتھی آسن نبر کن دربان پہر دارا از چھ دل مبارک بامبرن محمد رسول اللہ صلی اللہ علیہ وسلم فرماون اشی یہی کت کت کرن اذ سمعنا صوت الصلا وخاف نفسی خوف على رسول اللہ صلی اللہ علیہ وسلم فجئت احرسہ بہت اوسس پنس گھرس مس مگر ہنگ منگ لج میں از فکر زن تہز یا رسول اللہ ہنگ منگ بامبرو میں دل خبر رسول اللہ صلی اللہ علیہ وسلم صحیح مے کور دلن آز یہ گواہی پیش سعد گس آز تھو پن رات پہر دری من جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرمان فنعم النبی صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم کروٹ مبارک بدلاون ون ترو آرام مبارک رسول اللہ صلی اللہ علیہ وسلم تیت آرام مبارک حتی سمیتہ غتیتا دپن مے بود ہلکے مبارک پیٹ زن تہ آواز مبارک کاشر پٹ گو کھرک لگ کڑن محمد رسول اللہ صلی اللہ علیہ یوت نہ کی فدا لہ رسول اللہ صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم یل نبر کن رود روش در سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ پیغمبر صلی اللہ علیہ وسلم دتس دعا فرموس خوش کرت محمد رسول اللہ صلی اللہ علیہ وسلم گس رت کر نی ذات پاک حضرت اللہ مگر کر یم سات استقامت ہاون استقامت لے ساو اللہ تعالیٰ چھ وعد کورمت تتنزل علیہم الملائکہ پتہ گژھ معمولی تکلیفس پہ اور یور پتہ گھس کچ دل برداشت مے ون آز انگج تکلیف کمرس تکلیف اللہ تعالیٰ بچین اچھن تکلیف یا بی کن تانس تکلیف سہ تھو استقامت پروردگار سوزی فرشتہ یم ثے انشاء اللہ رش در بنی دنیا اندر تہ وتہ پکن پکن تہ کر تہ رش اس تہ رش وآخر دعوانا ان الحمد للہ رب